فرماوان، یِمن ؤنِو، از چھِ أسۍ مٔڈۍبٕگۍ، از چھِ أسۍ یارِ پوٗرِس نزدیٖک، از چھِ أسۍ کۄلگٲمۍ ضلعس اندر، یِمن ؤنِو، ومن أعرض عن ذكري، یُس تۄہہِ منٛز میانہِ یادٕ نِش ژلہِ، فإن له معيشة ضنكا، أمۍ سٕنٛز زندگی گژھِ تنگ۔ أمِس آسن 10,000 پیٹہِ وسان، 4,000 پیٹہِ وسان، 5,000 پیٹہِ وسان۔ أمِس آسن زٕ زٕ مکان، أمِس آسن زٕ زٕ گاڑِ، مگر ٹھیلہٕ آسہِ گاڑِ منٛز الگ دوا ٹھیلہٕ، گرس منٛز آسہِ الگ، اور روتلہِ ہُنٛد دوا آسہِ الگ ڈبس منٛز، دولہِ ہُنٛد دوا آسہِ الگ ڈبس منٛز۔ موج تہِ آسہِ بے قرار، مول تہِ آسہِ بے قرار، نیٚچو تہِ آسہِ بے قرار، کوٗر تہِ آسہِ بے قرار۔ سوٗٹ آسن 10 10 ساسن ہٕنٛز، گاڑِ آسن 10 10 لچھن ہٕنٛز، کارا کُلی آسہِ 10 10 ساسن ہٕنٛز، مگر سکوٗن تہٕ قرار آسہِ نہٕ کینٛہہ۔ بُتھ چھٔلِتھ آسن نٮ۪بر نیران، السلام علیکم ورحمۃ اللہ وبرکاتہ آسن پانہٕ ؤنۍ کران، معانقہ آسن پانہٕ ؤنۍ کران، أکِس اکھ سۭتۍ آسن بحث و تمہیٖز تہِ پانہٕ ؤنۍ کران، أکِس آسہِ دِوان پننیو کتھو سۭتۍ ڈِفیٖٹ، مگر ییٚلہِ أمِس نزدیٖک گژھو، أمِس آسہِ یہِ سکوٗنٕے روومُت، یا رسول اللہ صلی اللہ علیہ وسلم، أمِس آسہِ زندگی ہُنٛد رازٕے روومُت، أمِس آسہِ زندگی ہٕنٛز مِٹھاسٕے روومُت، أمِس آسہِ زندگی ہُنٛد مدے روومُت، أمِس آسہِ ستو سِنیو آسان کالچس، مگر أمِس آسہِ نہٕ أکِس مِنٹس تہِ مدٕ لگان۔ وجہ کیٛاہ آسہِ؟ ومن أعرض عن ذكري فإن له معيشة ضنكا۔ یُس میانہِ ذِکرِ نِش آسہِ ژلان، أمۍ سٕنٛز زندگی کرے بہٕ تنگ۔ رۄپیہِ آسن واریاہ، دولت آسہِ واریاہ، مکان آسہِ واریاہ، نہ آسہِ بیڈس پٮ۪ٹھ آرام، نہ آسہِ دۄن مٹرسن پٮ۪ٹھ آرام، نہ آسہِ دوا پھوٚل کھٮ۪تھ آرام، نہ آسہِ دۄہلہِ سکوٗن تہٕ نہ آسہِ روتلہِ آرام۔ وجہ آسہِ، یِم آسنی اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش ژلن وٲلۍ، ڈلن وٲلۍ، یِم آسنی بٲغی بنیمٕتۍ در دربارِ حضرت اللہ۔ زٕ شرح چھِ کران علماء کرام، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یِمن آسہِ دُنیٲیی مقام تہِ روومُت، دُنیٲیی سکوٗن تہِ روومُت۔ دوٚیِم کتھ، پگاہ ییٚلہِ دفن کرنکھ، اللہ تعالیٰ کٔرِن تۄہہِ تہٕ مےٚ ایٖمانُک موت عطا۔ پگاہ ییٚلہِ دفن کرنکھ، یِمن گژھِ قبر تنگ۔ دٔچھِنۍ لڑکہٕ نیرِ کھوورِ کِنۍ، کھووُر لڑکہٕ نیرِ دٔچھنہِ کِنۍ۔ تنگ کیٛازِ گژھکھ؟ وجہ کیٛاہ آسہِ؟ یِمو آسہِ دُنیاہس اندر پنُن پان کوٚرمُت اللہ تعالیٰ سٕنٛدِ یادٕ نِش سٮ۪ٹھاہ دوٗر پیش۔ ماہِ رمضان تہِ مۄکلیو، قرآنِ مجیٖد آسہِ بنٛد، نمازِ آسن سلام پھیران، یِمن آسہِ نہٕ سبحان اللہ پرنس تہِ فرصت، الحمدللہ پرنس تہِ فرصت۔ یِمن آسہِ ؤریس اندر زیادٕ کھۄتہٕ زیادٕ ماہِ رمضانس منٛز قرآنِ مجیٖدس گردان کرنُک توفیق میلان۔ باقٕے ؤریس آسہِ قرآنِ مجیٖد یِہنٛدٮ۪ن المارٮ۪ن اندر آسان بنٛد، اتھ آسن مُشکہٕ تُنج أنٛدۍ أنٛدۍ آسان، اتھ آسہِ غلاف کٔرِتھ أنٛدۍ أنٛدۍ آسان، یہِ آسہِ تھزرٕ کِس مقامس پٮ۪ٹھ آسان۔ ما آسہِ صُبحن فرصت، نہ آسہِ شامن فرصت، نہ آسہِ دۄہلہِ فرصت، نہ آسہِ روتلہِ فرصت۔ یِم آسن آوٕرۍ گٔمٕتۍ کتھ اندر؟ دُکاندٲری اندر، باغبٲنی اندر، یِم آسن نوکری اندر آوٕرۍ، یِم آسن دُنیا کماونس اندر آوٕرۍ۔ یِمن آسہِ نہٕ اللہ تعالیٰ سٕنٛز یہِ ذِکر روٗدمٕژ یاد کینٛہہ۔ نتیٖجہٕ نیرِ، امیُک سزا پیٚیہِ یِمن، دُنیاہس اندر تہِ سکوٗنٕے چھیٖنکھ پروردگار۔ دوٚیِم سزا، یتھ قبرِ اندر انسانس یِیہِ أمۍ سٕنٛدِ عملہِ مطابق قبر وسیع و عریض عطا کرنہٕ۔ فرمووُکھ، کینٛژن آسہِ روضة من رياض الجنة، کینٛژن آسہِ حفرة من حفر النار، کینٛژن آسہِ جنت کیو باغیچہو منٛز اکھ باغیچہ، کینٛژن آسہِ جہنم کیو کھۄڑو منٛز اکھ کھۄڑا۔ رۄبا، یتھ جماعتس دِ جہنم نِش نجات۔ پروردگارا، قبرِ ہٕنٛدِ عذاب نِش نجات، دُنیٲیی بے سکوٗنی نِش نجات۔ آمین یا رب العالمین۔ وۄنۍ مۄکلہِ شاید امہِ رۄبہٕ نِش، رب العالمین سٕنٛدِ ذِکرِ نِش دوٗرٮ۪ر اختیار کرنہٕ پتہٕ عذاب قبرِ منٛزٕے۔ ونحشره يوم القيامة أعمى۔ یِم گٔے زٕ منزل، اکھ گوٚو دُنیا، بیٚیہِ گٔے قبر۔ ترٛیٚیِم منزل کیٛاہ چھِ وۄنۍ؟ يوم القيامة، ونحشره يوم القيامة أعمى۔ یِمن اللہ تعالیٰ ہس نِش دوٗرٮ۪ر اختیار کرن والٮ۪ن تُلہِ رۄب قیامتس منٛز انٮ۪ن سۭتۍ۔